ییٚمِس نہٕ دود آسہِ کران، پانس پین وغیرہ چھا، اول آخر چھُ پرُن تریشہِ گِلاسس پٮ۪ٹھ درود شریف، ستہِ لٹہِ چھُ پرُن الحمد شریف۔ کیٛاہ پٔرِو؟ بہٕ تھاوٕ نہٕ چھُپٲیِتھ کینٛہہ۔ سمجھ چھا یِوان؟ مےٚ گژھِ ذات کم، یہِ قرآن چھُ، یہِ چھُنہ اَمی خٲطرٕ۔ اَسہِ پوٚر وارٕ وارٕ، وارٕ وارٕ، یوٚتام أسۍ اَن پَڑھ روٗدۍ۔ اَسہِ منٛز برداشت گژھان بیٛاکھ 20 کیٛازِ لٔگۍ پَے۔ آیا سمجھ؟ دَپان اَکھ زانَن وول اوس، ہُہ زانَن وول نہ حظ۔ ییٚتہِ چھِ أسۍ پرٛٮ۪تھ کانٛہہ زانَن وٲلۍ، مگر ٹوپہِ لَس تہٕ داڑِ لَس چھُنہ پرٛٮ۪تھ کانٛہہ عالم کینٛہہ۔ تٔمۍ وُچھ چرسی اَکہِ ساتہٕ مسجدِ منٛز۔ کُس؟ ہتا چرسیا، ژٕ کیٛاہ کران یور؟ گوٚوُس نہٕ برداشٕے۔ اَسہِ چھُ اَکھ چیٖز عادت، اگر کانٛہہ شراب چیٚیہِ نا، أسۍ چھِس کڑان لیٚکھہٕ۔ وۄنۍ اگر مسجد یی، دَپان چھِس، "ژٕ مہ رٲوٕے وَتھ۔" تہِ چھُنہٕ برداشت گژھان۔ نہ چھُ اَسہِ شراب چیوٚنُے تٔمۍ سُنٛد برداشت، نہ چھُ اَسہِ مسجد تٔمۍ سُنٛدُے یُن۔ تہٕ أسۍ کیٛاہ یَژھان؟ فِکرِ نہٕ تران۔ چھا؟ چرسی آو، مولوی صٲب گژھِ نا خۄش گژھُن۔ ہے، ژٕ کیٛاہ کران یور؟ سُہ تہِ اوس چرسی چالاک۔ تٔمۍ دوٚپُس، "ژےٚ کَری یٔڑ دود تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ژٕ مےٚ